کورِ کٔژ حصہٕ؟ اَکوے حصہٕ چھِس نا، أسۍ چھِس نہٕ سُہ دِوان۔ لڑکس کیازِ دِتۍ اسلامن زٕ حصہٕ؟ تِکیازِ پرٛٮ۪تھ وِزِ چھُ لڑکسٕے پٮ۪وان خرچاوُن۔ یہِ چھُ بیلنسڈ دیٖن۔ أمۍ چھُ توازن تھوٚومُت برقرار۔ اگر یہِ نیٚچوٗ آسہِ، أمِس کٔمِس پٮ۪ٹھ پٮ۪وان خرچاوُن؟ دٔپِو ماجہِ پٮ۪ٹھ۔ اگر خاندار آسہِ، کٔمِس پٮ۪ٹھ چھُس خرچاوُن؟ خاندارنہِ پٮ۪ٹھ۔ اگر بوے آسہِ، کٔمِس پٮ۪ٹھ خرچاوُن؟ بیٚنہِ پٮ۪ٹھ۔ گوٚو ہر وِزِ چھُ مردسٕے۔ اگر نکاح کرِ، مہر کُس دِوان؟ مہر چھا لڑکہٕ دِوان کِنہٕ کوٗر؟ گوٚو نا، خرچاوُن چھُ پرٛٮ۪تھ وِزِ کٔمِس؟ اَوَے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ کورِ کٔژ حصہٕ دِتۍ؟ تِکیازِ تٔمِس چھُ ہمیشہِ جمعٕے یوت گژھان، تٔمِس چھُنہٕ خرٕچ پٮ۪وان کرُن۔ موج آسہِ خرچایا، سۄ کِنہٕ خرچایہِ مول؟ مول خرچایہِ نہ حظ؟ گوٚو اَتہِ تہِ چھُ مردٕے خرچاوان۔ بیٚنہِ آسہِ، أمِس پٮ۪ٹھ کُس خرچایہِ؟ بوے۔ خاندار آسہِ، خاندارِنۍ آسہِ، أمِس پٮ۪ٹھ کُس خرچایہِ؟ گوٚو پرٛٮ۪تھ وِزِ چھُ مردسٕے خرچہِ زیادٕ۔ اَوَے دِتۍ اسلامن زٕ حصہٕ کٔمِس؟ مردس۔ کورِ کٔژ حصہٕ؟ اَکوے۔ تِکیازِ أمِس چھُنہٕ خرچاوُن کُنے جایہِ۔ ما چھُس؟ أمِس چھُ جمعٕے جمع۔